ییٚتہِ چھِ سٲری مانان حضرت جنید بغدادی، ؤنِو سٲری رحمت اللہ۔ چھا؟ سٲری چھا مانان؟ سٲری آسان پران، یِہٕنٛز کرامات بیان کران، یِہُنٛد باز بیان کران۔ ہاں؟ وۄنۍ نہ تِم کران، مگر فرماوان، اَکہِ دۄہ چھُ جنید بغدادی، ؤنِو سٲری رحمت اللہ۔ اَکہِ دۄہ لوگُکھ پننٮ۪ن مریٖدن وال پرُن، پننٮ۪ن سامعیٖنن لوگُکھ وال پرُن۔ ییٚلہِ وال پران پران گٔے، اَکہِ دۄہ لٔج وۄنۍ یِتھَے پٲٹھۍ مجلسا۔ اَتھ مجلس منٛز چھِ ٹوٹل 40 نفر۔ کۭتیاہ؟ ؤنِو سٲری۔ ییٚلہِ جنید بغدادی رحمت اللہ تعالیٰ علیہ صٲبن وال پرُن لوگ، فرماوان تواریٖخ دان لیکھان، اللہ اکبر، یِمو منٛز آو 22 نفرن گرٛیش، 18 نفر چھِ اَمی ساتہٕ انتقال کران۔ سبحان اللہ، سبحان اللہ۔ 22 چھِ وۄنۍ یَتھ گرٛیشس سۭتی، 22 چھِ وۄنۍ بے حسی سۭتی، مگر وال چھُ پران جنید بغدادی رحمت اللہ۔ اللہ اکبر۔ ہاں؟ مگر ہُم 18 گٔے، تِمن آو روح قبض کرنہٕ، گٔے انتقال۔ اچھا، وۄنۍ کیٛاہ دٔلیٖل گٔے؟ سبحان اللہ۔ پتہٕ فرماوان، کینٛژس وقتس کوٚر جنید بغدادیَن واز پرُن بنٛد رحمت اللہ علیہ۔ کینٛہہ عرصہٕ ییٚلہِ گٔے، بیٚیہِ آیہِ واز پرنہِ اَکہِ دۄہ۔ اَتی پرٛژھ پننیو سٲیلو کینٛہہ سوالا۔ دوٚپُکھ، سانہِ پیٖرٕ آیہِ جنید بغدادی رحمت اللہ تعالیٰ علیہ، اَسہِ دیٖتو جواب، یہِ بُلند مرتبہ کتہِ گوٚو تۄہہِ حٲصِل؟ دوٚپنکھ، عٲلِم ہا چھُس، تتھ نہ حظ چھُنہٕ شک کینٛہہ۔ عٲلِم ہا چھُس، پوٚرمُت ہا چھُم، فقہ چھُم پوٚرمُت، باقٕے کِتاب ہا چھَم پٔرمٕژ۔ نہ حظ، یہِ مرتبہٕ حٲصِل کَتہِ گوٚوُے؟ دوٚپنَس، واللہ، تُہۍ چھُو نا معلوٗم، بہٕ چھُس پننِس مُرشِدَس 40 ؤرِیَن أکسٕے زنٛگہِ پٮ۪ٹھ دروازَس پٮ۪ٹھ کھڑا روٗدمُت۔ کٔژَن ؤرِیَن؟ اچھا، بہٕ چھُس پران ژورَن دۄہَن نٮ۪ماز، بیٚیہِ دۄہ چھُس بہٕ اعلان کران، ہتا تُہۍ چھا وَنان؟ بہٕ کیٛاہ بَنو ژٲنٛگۍ ؤلی، نعوذ باللہ۔ یہِ حال حظ، جاہلانہ حال حظ۔ ہاں؟ یہِ ژوٚٹ تیُتھ چھُ، نعوذ باللہ، نعوذ باللہ۔ یِہُنٛد محبت چھُ یہِ بٔڑ فِکر۔ یِہنٛدٮ۪ن دربارن منٛز آسُن۔ ہاں؟ یہِ چھِ تعلیٖم حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کیٛازِ ولی سُنٛد محبت کوٚرُے بیان حضرت محمد رسول اللہ علیہ الصلوۃ والسلام۔ عن النبی، دوٚپُن، ان رجلا زار اخا لہ فی قریۃ اخریٰ۔ دوٚپُن، اَکہِ بستی منٛز اوس شخص اکھ نیران، بہٕ وَنہٕ مۄختصرن، ٹایم چھُ کم۔ اَکہِ بستی منٛز اوس، یہِ اوس گژھان بیٚیِس بستی منٛز، اَتہِ اوس خۄداے سُنٛد ٹوٹھ اکھ۔ خۄداے سُنٛد برگزید، خۄداے سُنٛد یار، خۄداے سُنٛد ولی، خۄداے سُنٛد متقی، پرہیزگار۔ یہِ اوس ہر دۄہ نیران۔ اَتہِ اوس گژھان اَتھ بستی منٛز أمِس سۭتۍ مُلاقات کرنہٕ خٲطرٕ۔ اللہ اکبر۔ مگر فرصد اللہ لہ علی مدرجتہ ملکا۔ اللہ تعالیٰ ہن کوٚر أمۍ سٕنٛدِ وَتہِ منٛز اکھ ملک مقرر، متعین۔ سبحان اللہ۔ یہِ ملک آو، چھُس پرٛاران اَکہِ دۄہ وَتہِ منٛز۔ فلما اتی علیہ، سبحان اللہ، ییٚلہِ یہِ ملک وۄنۍ گوٚو، ییٚلہِ یہِ ملک ووت أمِس شخصس نِش، اَتی ییٚلہِ شخصس نِش ملک ووت، اَتی دیُتنس آلو، اے شخصا، این ترید، مےٚ دِ جواب، ژٕ کوٚت درٛاکھ؟ مےٚ دِ جواب۔ مگر یہِ ملک آو نہٕ پننہِ شیپہِ منٛز کینٛہہ، أمِس دِژ اِنسٲنی صوٗرت ذاتِ پاکہِ حضرتِ۔ أمۍ ووٚن أمِس شخصس، دوٚپُن، شخصا، ژٕ کوٚت درٛاکھ؟ یہِ ووٚتُس یورٕ، دوٚپُن، قال ارید اخا فی ہذہ القریہ۔ اے سوال کرن والا، مےٚ چھُ فلٲنی بستی منٛز گژھُن، تتہِ چھُ خداے سُنٛد برگزید بندٕ، خداے سُنٛد نیک متقی صالح شخص اکھ، بہٕ گژھٕ ہا تٔمۍ سۭتۍ ملاقات کرنہٕ خٲطرٕ۔ سبحان اللہ۔ تٔتی محبت گژھ، توٚتُے گژھ۔ اچھا، قال ہل لک علیہ من نعمۃ تریہا؟ تٔمۍ ما چھُے ژےٚ زانٛہہ کانٛہہ احسانہ کوٚرمُت، سُے ما چھُ گژھان نکھٕ والہِ؟ تٔمۍ ما چھُے زانٛہہ احسانہ کوٚرمُت، سُے چھُ گژھان نکھٕ والہِ؟ قال لا غیر انی احببتہ فی اللہ۔ دوٚپُن، نہ، نہ، احسان نکھٕ والنہِ چھُم نہٕ گژھان کینٛہہ۔ تیٚلہِ کیٛاہ دٔلیٖل، تیٚلہِ کیٛاہ وجہ؟ دوٚپُن، بہٕ چھُس گژھان تٔمِس سٕنٛدِ، یعنی خۄدایہِ سٕنٛدِ رضا خٲطرٕ تٔمِس نِش۔ مےٚ چھُ تٔمِس سۭتۍ محبت خۄدایہِ سٕنٛدِ رضا خٲطرٕ۔ یہِ ووتُس واپس، دوٚپُن، قال فانی رسول اللہ۔ اے شخصا، بہٕ چھُسے نہٕ کانٛہہ اِنسان، عام اِنسان کینٛہہ۔ بہٕ چھُسے رۄب سٕنٛدیو ملکو منٛز اکھ ملک۔ ہے، وۄنۍ وَن ژٕ کیٛازِ آو؟ ایگزام کیٛازِ کوٚرتھم؟ ٹیسٹ کیٛازِ کوٚرتھم؟ امتحان کیٛازِ کوٚرتھم؟ دوٚپُن، رۄبِ کائنات چھُے پیغام ونان، بأن اللہ قد احبک کما احببتہ۔ رۄب چھُے دپان، ییٚمہِ آیہِ میٲنِس أمِس یارس، أمِس ؤلِیَس سۭتۍ بہٕ گوٚژھ، یعنی محبت چھُکھ تھاوان، کما احببتہ فی۔ رۄب چھُے دپان، اَمی آیہِ چھُس بہٕ ژےٚ سۭتۍ محبت کران۔ ولی سے دشمنی رکھو گے تو خدا کے ساتھ دشمنی ہے، ولی سے محبت رکھو گے خدا کے ساتھ محبت رکھو گے۔ مےٚ بوزاو اوترٕ، سوزاے مےٚ جوانن أکۍ کلپ اکھ۔ اما جوانا میون دعا پران خطبہٕ ہیٚرِ پٮ۪ٹھ، دپان ونان کیٛاہ لُکن، ہیو گمراہ مت گٔژھتو لُکو، مزا کٔرتو یِمن، ما ؤنۍتو بدل، یِمن ؤنۍتو تی امیر کبیرن ووٚن۔ یِمن ؤنۍتو تی بلبل شاہ کشمیٖریَن ووٚن، یِمن ؤنۍتو تی اولیاء کرامن ووٚن، یِمن ؤنۍتو یی یِمو 1450 ؤری برونٛٹھ ووٚن حضرت محمد رسول اللہ۔ اما سُہ جوان سُہ عٲلِم کیٛاہ وَنان دستار شریٖفا دِتھ؟ دَپان مےٚ پرٛژھاو أکۍ کشمیٖرَس منٛز کیٛازِ چھِ شرک گژھان؟ مےٚ ژےٚ کیٛاہ جواب دیُتتھس؟ دوٚپُن مےٚ دیُتُس جواب، ییٚتہِ چھِ زیادٕ اولیاہن تعریٖف گژھان، تَوَے چھُ شرک گژھان۔ نعوذ باللہ۔ مےٚ دیٖتو جواب، کیا اولیاء اللہ کی ذکر کرنا شرک ہے؟ یِہِنٛز تعریٖف کرٕنۍ چھا شرک؟ یِہٕنٛز تعریٖف کرٕنۍ چھا شرک؟ منقبت پرٕنۍ چھا شرک؟ ہے میانہِ جوانا، تیٚلہِ کونا ووٚن رۄبِ کائناتن، الا ان اولیاء اللہ لا خوف علیہم ولا هم يحزنون۔ تیٚلہِ چھا نعوذ باللہ خدا تہِ مشرک، ییٚمۍ یِمن اولیاء کرامن ہٕنٛز تعریٖف قرآنِ مقدسس منٛز کٔر؟ تیٚلہِ چھا نعوذ باللہ میون نبی تہِ مشرک، ییٚمۍ نبی صٲبن یِمن اولیاءن ہٕنٛز تعریٖف پننٮ۪ن حدیث مبارکن منٛز کٔر؟ ہے اولیاء مانن والیو، یِمن زیارتن پٮ۪ٹھ گژھن والیو، یِہنٛدٮ۪ن زیارتن سۭتۍ مس گژھن والیو، اتہِ تبرک کرن والیو، آ جا سن لو، آخری کتھ بوٗزِو میانیو بزرگو، ٹائم چھُم نہٕ کینٛہہ میانہِ جوان، بہٕ گژھٕ سیوٚدُے پگاہ پتھ، أسۍ گژھو سیوٚدُے در وقتِ حضرت یوسف علیہ الصلوۃ والسلام۔ حضرت یوسف علیہ الصلوۃ والسلام ییٚلہِ ظٲہری انتقال پُرملال گژھان، مصر کٮ۪ن لوٗکن منٛز ووٚتھ تفرق۔ اما تفرق کیٛاہ ووٚتھ؟ دوٚپُکھ، مصر حضرت یوسف علیہ الصلوۃ والسلام گژھِ گژھُن یتھ بستی منٛز، یعنی گژھِ أمۍ سُنٛد قبرِ مبارک بناونہٕ یُن۔ ہے، مےٚ لٔگۍ دپان، نہ ییٚتہِ، ہُم دپان ییٚتہِ، یِم دپان ییٚتہِ۔ مگر میون جوان دپان، واے، میٲنِس گامس منٛز کیٛازِ زیارت؟ نعوذ باللہ۔ مصرٕکۍ لوٗکھ دپان، ہدا ییٚتی ترٛٲیتون حضرت یوسف علیہ الصلوۃ والسلام۔ حضرت عکرمہ روایت کران رضی اللہ تعالیٰ عنہ، یوسف علیہ الصلوۃ والسلام ییٚلہِ ظٲہری انتقال پُرملال کران، اَتی تِم لوٗکھ ییٚلہِ یعنی یہِ دُنیا منٛز درٛاے، ظٲہری انتقال پُرملال کوٚرُکھ۔ سبحان اللہ، یُس دٔریاو اوس، دریائے نیٖل پکان وول اوس، اَتی تُلُکھ حضرت یوسف علیہ الصلوۃ والسلام، یہِ ترٛووُکھ اَتھ دٔریاوس دٔچھنہِ کَن قبرِ مبارکہِ منٛز۔ کمہِ کن؟ ییٚلہِ دٔچھنہِ کن دٔریاوس ترٛووُکھ، دپان، أمِن گٔے قحط سٲری ختم، أمِن پیوٚو روٗد، أمِن درٛاو فصل، أمِن گٔے برکت، أمِن درٛاو سبزار۔ یُس دٔریاو یپٲرۍ اوس، یہِ گوٚو خۄشک، اتھ روٗد نہٕ سبزارٕے، اتھ روٗد نہٕ کانٛہہ چیٖزٕے کُنہِ۔ مگر یِم لوٗکھ آے، دوٚپُکھ، ہے، غلط کوٚروٕ۔ غلط کوٚروٕ۔ تفسیر الجلالین سورہ یوسف زیر آیت 121، بریلوی دلیل نہیں ہے۔ سنو، سنو میرے عزیزو، یِم دپان ہتا سانٮ۪ن ترٛٲیتون، اورٕ کیٛازِ ترٛووُکھ؟ اورے سبزار آو، اورے برکت گٔے، اورے سورُے درٛاو، یورٕ نے درٛاوٕے۔ وۄنۍ کیٛاہ کرو؟ أنۍہُن سا یہِ میٖن۔ أمۍ درٛاو تُلنہٕ، آو اَننہٕ کھوورِ کن، ہورٕ گٔے قحط سٲری، یِمو دوٚپ، أسۍ کتہِ مانو؟ سبحان اللہ، سبحان اللہ۔ سنو، سنو، سنو میرے عزیزو، سنو۔ اعتقاد کی بات سنو میرے بزرگو، اعتقاد وہی رکھو جو آج سے پہلے، پیچھے کی بات چھوڑو۔ تُہۍ گٔژھِو آز برونٛہہ 100 ؤری برونٛٹھ پننِس بٕڈِ ببس نِش بس۔ کٔژ ؤری؟ ہے، وَن سا بڑی۔ وٕنکیٚس چھِ یہِ وَنان ژےٚ دوٚپمُت حضوٗر بہٕ پَرٕے، مگر ژےٚ چھُنہٕ 100 ؤری برونٛٹھ۔ اگر میون بٕڈِ بب پَران اوس، دَپہِ یہِ چھُ شرک، تیٚلہِ چھُ چون بٕڈِ بب مُشرِک موٗدمُت۔ نعوذ باللہ۔ تیٚلہِ چھُ چون بٕڈِ بب تہِ مول تہِ موٗدمُت مُشرِکٕے، تیٚلہِ چٲنۍ موج تہِ موٗدمُت مُشرِکٕے، نانۍ تہِ موٗدمُت مُشرِکٕے۔ تیٚلہِ یِم ژےٚ درود سلام پَران ٲسۍ، تِم چھِ سٲری مُشرِکٕے۔ یِم زیارتن پٮ۪ٹھَے گژھان، تِم چھِ سٲری مُشرِکٕے۔ یِم کران السلام علیکم یا اہل قبور، تِم تہِ چھِ سٲری مُشرِکٕے۔ تیٚلہِ چھِ ژےٚ سٲری مُشرِکٕے۔ لہذا تیٚلہِ چھُے بنُن ژٕ تہِ مُشرِکٕے۔ نعوذ باللہ من غضب اللہ۔ کٲنٛسہِ ما بُرٕ لگان؟ ہے، بہٕ چھُس سۄے کتھ ونان۔ ہاں؟ 100 ؤری برونٛٹھ، 50 ؤری برونٛٹھ، مےٚ چھُ جدِ جد حظ جد، یُس غلام قٲدر پانٛژن منٛز چھُس بہٕ روزان۔ سُہ گُزریو 110۔ کٔژ؟ کیٛاہ وَن سا؟ بڑٕ بٕڈِ بب 105، 100 ؤریَس تام چھُ تٔمۍ مُکمل کوٚرمُت مسجد شریف منٛز صلی اللہ علیک یا رسول اللہ۔ ژٕ دَپکھ، یہِ چھُنہٕ کُنی۔ الصلاۃ والسلام علیک یا رسول اللہ۔ ژٕ دَپکھ، یہِ ہا رَلوو اوراد پانَے، اوراد تہِ کٔرِو وۄنۍ بنٛدٕے۔ یا تٔمۍ سٕے سۭتۍ چھُکھا کِنہٕ ہمدانَس سۭتۍ؟ یا وَن سا بَڑِ، وَن بَڑِ۔ امیر کبیرس سۭتۍ اوسکھا کِنہٕ أزکٮ۪ن سۭتۍ؟ ہے، وَن سا تِمنٕے سۭتۍ روز۔ امیر کبیرن دِژ اوراد، تَتھ کر رٲچھ، تَتھ کلامس کر رٲچھ۔ حضرت یوسف علیہ السلام أمِس کرنہٕ ییٚمِس آیہِ، ہورٕ گٔے قحط سٲری۔ بوٗزِو یِم کیٛاہ چھِ لیکھان، سبحان اللہ، سبحان اللہ۔ ہے، تیٚلہِ کیٛاہ کرو؟ یورٕ گژھان، أمِس کھسُن سٲری، یہِ کُن اَنان یورٕ۔ لُکو کوٚر توجہ، دوٚپُکھ، نہ حظ، تیٚلہِ کیٛاہ کرو؟ ٲخٕر کار نیُکھ فٲصلہٕ، دوٚپُکھ، بنٲیِو سا سنگِ مرمرُک صندوٗق۔ ؤنِو سٲری یا رسول اللہ۔ اے سُنو، بنٲیِو سنگِ مرمرُک صندوق۔ نہ حض، تَتھ کیٛاہ کرو؟ دوٚپُن، یوسف علیہ الصلوۃ والسلام تھٲیِو أتھۍ منٛز۔ یوسف علیہ الصلوۃ والسلام تھٲیِو أتھۍ منٛز۔ نہ حض، پتہٕ کیٛاہ کرو؟ دوٚپُکھ، ؤلِو بابنو، وۄنۍ کیٛاہ کرو لوٗکو؟ وۄنۍ کیٛاہ، أسۍ ہا گژھو دٔریاوِ نیٖل کِس دٔریاوَس توٚتھُے، یوٚتَن یہِ آب تقسیٖم چھُ گژھان۔ سبحان اللہ۔ ییٚتٮ۪ن یہِ آب چھُ تقسیٖم گژھان۔ یوسف علیہ الصلوۃ والسلام آو یہِ صندوق تُلِتھ نِنہٕ۔ اَتٮ۪ن چھُ ہور تہِ نیران، کٲشِر پٲٹھۍ وَنو، قٲضۍ گُنٛڈ تہِ، پانٛزر تہِ، نو گُنٛڈ تہِ، ژھرٛونٕز تہِ، ہور تہِ، بَڑوٕنۍ چَک تہِ، یوٚس تہِ، دامجن تہِ۔ أتی اَتھ ترٛاوون آگُر چھُ أتی۔ یوسف علیہ الصلوۃ والسلام سُنٛد جسد مبارک آو اورٕ نِنہٕ، اَتھ صندوٗقس منٛز تھاونہٕ۔ آ، تفسیر جلالینس منٛز کیٛاہ لیکھان؟ سورہ یوسفٕچ زیرِ آیت 101 اَمِچ تفسیر۔ یِم کیٛاہ فرماوان؟ ییٚلہِ اَتٮ۪ن ترٛاونہٕ آو، آب گوٚو سارنٕے علاقن تقسیٖم۔ سبحان اللہ۔ تمام علاقن منٛز آو سبزار، برکت تہٕ خۄشحٲلی تہٕ شادمٲنی گٔے عطا۔ دِنہٕ وول کُس؟ یا ؤنِو سٲری۔ آ، ؤنِو سٲری۔ ٲخری کتھ ؤنِو سٲری۔ مگر دوٚبرٕ کتھ چھِ ضروٗری۔ اُمہِ سلمہ ہس تہِ اوس ونُن ضروٗری۔ ہو، سُنو۔ اُمہِ سلمہ کیٛاہ دوٚپُن؟ تُہۍ چھِو نا پتہ؟ ییٚلہِ مدیٖنس منٛز کانٛہہ اوس نا گژھان بٮ۪مار، نبی صٲب ییٚلہِ ظٲہری انتقال کوٚر، ملائکو نبی صٲبُن جُبے مبارک ووت مےٚ نِش۔ بہٕ اوسُس نبی صٲبنہِ جُبے مبارک نِش تٔلِم یہِ لوٗٹھ تُلان، پتہٕ اوسُس آبس منٛز ترٛاوان، پتہٕ اوسُس چِران، اَمہِ منٛز اوس آب نِوان، آب نیران چِرِتھ، پتہٕ اوسُس تِمن لاعلاج بٮ۪مارن دِوان، تِمن اوس میلان شفا۔ میون جوان دپان، بہٕ چَمہٕ کوریکس چھایہِ تہِ گژھم فرق، مگر دپان چھُ، ہو ختمُک کھٔزٕر ٲسۍزیو نہٕ کھٮ۪وان۔ ہُہ چیٚزِ، ہُہ چیٚزِ، سُہ چیٚزِ، مگر یہِ کھیٚزِ نہٕ۔ مےٚ کُن چھُوا؟ یہِ چھُ ہوٚتہِ توٚبرُک، یہِ کھیٚزِ نہٕ۔ یہِ چھُ، اَتھ چھُ مَزٕ۔ تی یا؟ وٕچھ، چَلہٕ خبر تیار۔ ہاں؟ سِگریٹ دما چیٚزِ، چرسہٕ دما چیٚزِ، شراب دما چیٚزِ۔ وۄنۍ اَتھ کھیٚزِ لگیا بلاے، کیٛازِ خبر شفا زن۔ تو سنا عزیزو، یہِ گٔے اُمہِ سلمہ، سورہ یوسفسٕے پرٛژھو علیہ الصلوۃ والسلام، أتھۍ پرٛژھو ٲخٕر کار ؤنِو۔ قرآن کریم دپان، حضرت یوسف علیہ الصلوۃ والسلام تُل پننیو بایو، کتھ منٛز ترٛووُکھ؟ یا ؤنِو سٲری، کتھ منٛز ترٛووُکھ؟ آس ییٚلہِ ترٛووُکھ پانے واپس، مگر جبریل امیٖن اوس سدرۃ المنتہیٰ۔ ربِ کائناتن دیُت نالو، جبریل ژٕ تہِ کافی دی۔ یوسف علیہ الصلوۃ والسلام آو کیٛاہ ترٛاونہٕ؟ اے یوسف، اے جبریل، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، بہٕ ووتُس سدرۃ المنتہیٰ پٮ۪ٹھ جنتس۔ جنتہٕ منٛز اوٚنُم تختہٕ اکھ، یہِ ترٛووُم چاہس تلہٕ کن۔ یعنی یوسف علیہ الصلوۃ والسلام اوس چاہ کِس ژٔکِس واتنٲوِتھ، مےٚ اوس جنتُک تختہٕ تلہٕ بِچھومُت۔ یہ اس جبریل کا طاقت ہے جو میرے نبی کے نور سے بنا ہے۔ نبی تو جواب میٲنِس نبی صٲبس کیُتھ طاقت آسہِ۔ یِہوٚے فرماوان تفسیٖر سُنو میانیو جوانو، فرماوان ییٚلہِ وۄنۍ چاہس ترٛاونٲے، حضرت یعقوب علیہ الصلوۃ والسلام چھُ یِمن والد صٲب، یہِ چھُ ودان۔ وَدِ نا؟ یا ؤنِو سٲری، مٲلِس کوٗتاہ ٹوٹھ آسان نیٚچوٗ؟ نہ، تٔمِس چھُ وَننٕے۔ اگر یہِ نافرت تہِ آسہِ، أمِس چھا أمِس سۭتۍ حسد؟ عداوت، ہتا محبت تھوٚد۔ یہِ ٲسۍتن کیُتھ آسہِ، دَپہِ، ہتا لگہِ، ہسا چھُ مےٚ توتہِ۔ ہتا یہِ ٲسۍتن کوتاہ تہِ خراب آسہِ، موج چھَس وَنان راتھ۔ مگر مول تہِ چھُ وۄنۍ وَدان یعقوب علیہ الصلوۃ والسلام۔ ییٚلہِ وۄنۍ ہُہ ہوٚتہِ سلامت درٛاو، تُہۍ چھا مےٚ کُن سٲری؟ مۄختصرن یوسف علیہ الصلوۃ والسلام، أمِس آیہِ شیٚچھ وَدان، اے یوسف علیہ الصلوۃ والسلام، اے کیٛاہ سا دٔلیٖل؟ ہے مٲلِس چھُے گوٚمُت ژےٚ چشمانہِ مُبارکن گاشی۔ مٲلِس چھُے گوٚمُت چشمانہِ مُبارکن۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل، مےٚ کیٛاہ چھُ کَرُن؟ اَدٕ نہ حض، وۄنۍ کیٛاہ کَرو؟ تٔمِس اوس نا چون غم، چٲنِس غمس منٛز اوس تٔمِس وَدان وَدان چشمانہِ مُبارکن گاش۔ یِمو کٔر پَنٕنۍ قمیٖض مُبارک۔ کیٛاہ کٔرٕکھ؟ یا وَن بھائی، کیٛاہ کٔرٕکھ؟ یوسف علیہ الصلوۃ والسلام دَپہِ خۄدایَس، خۄدایا کر شفا۔ رۄب کَرِ ہے شفا۔ ٹھیٖک چھا؟ مگر یوسف علیہ الصلوۃ والسلام دوٚپُن، نہ، تبرک کی بھی بات چلتی ہے۔ ؤنِو سٲری، ؤنِو سٲری، ؤنِو سٲری۔ تبرکٕچ کتھ تہِ چھِ چلان۔ یُس کٲنٛسہِ ؤلِیَس سۭتۍ، کٲنٛسہِ ؤلِیَس سۭتۍ، صحابَس سۭتۍ، نبی صٲبَس سۭتۍ کانٛہہ چیٖز مس گژھِ، یہِ چھُ بنان تبرک۔ یہِ کیٛاہ چھُ بنان؟ یہِ چھُ بنان، أمۍ کٔر پنٕنۍ قمیٖض، وُچھ قرآنن کیٛاہ ووٚن سورہ یوسف علیہ الصلوۃ والسلام، سورہ یوسف زیرِ، یعنی آیت نمبر 93، دوٚپُن، "اذهبوا بقميصي هذا فألقوه على وجهه"۔ ہے، تُہۍ کیٛاہ چھِو غم بران؟ میٲنِس مٲلِس گوٚو گاش، تُہۍ کیٛاہ چھِو پریشان بران؟ نِیِو یہِ میٲنۍ قمیٖض مُبارک، یہِ ترٛٲیِو میٲنِس مٲلۍ سٕنٛدِس رویَس پٮ۪ٹھ، أبي يأت بصيرا، تٔمِس یی اَمی سۭتۍ گاش۔ تٔمِس یی۔ تِم دَپان، یہِ چھُ ٹھیٖک، تہِ چھُ سُے۔ أسۍ تہِ دَپان، تہِ چھُ سُے۔ أسۍ کیٛاہ، أسۍ چھا بدل، چھا بدل کُنہِ جایہِ کینٛہہ، بدل کینٛہہ وَنان؟ أسۍ تہِ چھِ وَنان، سُے چھُ، سُے چھُ سورُے۔ مگر انما وليكم الله ورسوله والذين آمنوا، رۄبِ کائناتن بنوو گۄڈٕنیُک ولی دَپان، رۄب بہٕ چھُسے پانے، دوٚیِم چھُ رسول اکرم، ترٛیٚیِم چھِ اولیاء کرام، متقین، پرہیزگار، یِمن تہِ چھُ یہِ طاقت دیُتمُت ذاتِ پاکہِ حضرت۔ اللہ تعالیٰ تھٲیِن سلامت۔ پروردگار دِیِن وننہٕ بوزنہٕ۔